سوشل میڈیاہَس پٮ۪ٹھ وٕچھِو تۄہہِ اوترٕ، بچن کٔر اکھ گلیٖز حرکت کہِ پننِس مٲلِس ماجہِ لویُن کَمہِ سۭتۍ؟ ہاں؟ ہم اس امت پہ روئیں گے نہیں تو اور کیا کر سکتے ہیں؟ کُنہِ ساتن بِہزیو الگ اللہ تعالیٰ سٕنٛدِس دربارس منٛز، الگ، وہاں پہ کوئی نہیں ہونا چاہیے۔ امہِ پتن کٔرزِ سونچ وِچار کہِ بہٕ کوٗتاہ چھُنس اللہ تعالیٰ ہن کامیاب کوٚرمُت تہٕ بہٕ کوٗتاہ چھُس ناکام۔ یُس نیٚچوٗ اوترٕ ماجہِ تہٕ مٲلِس چپلہِ سۭتۍ لاینہٕ خٲطرٕ تیار گوٚو، وہ تو کل کچھ بھی کر سکتا۔ ہاں؟ سُہ قومس سُہ احساس ذمہ داری کوٚت گوٚو؟ اولادن سُہ احساس کوٚت گوٚو؟ مالٮ۪ن سُہ احساس کوٚت گوٚو؟ یتھ مجمس منٛز چھُ یہِ مسجد منٛز نکاح۔ أسۍ ونو کہِ اللہ تعالیٰ ہن چھُ یہِ سون عزیز ظٲہری طور، بٲطِن چھُ زانان اللہ تعالیٰ۔ ظٲہری طور چھُ اللہ تعالیٰ نووزمُت یہِ رٕژرٕ سۭتۍ۔ مزید کٔرنس رٕژرسٕے برکت رب ذوالجلال۔ پسند کوٚرُن کہِ مسجد منٛزٕے کرو نکاح۔ نتہٕ چھِ یِم کُٹھِس منٛز بیٚہوان نفر پانٛژھ شےٚ، نہ چھِ پرن وٲلِس پَے آسان بہٕ پران کیٛاہ، تہٕ نہ چھِ بوزن والٮ۪ن پَے آسان أسۍ بوزان کیٛاہ۔ یہِ نکاح کٔرِو عام۔ نکاحس منٛز ترغیب، نکاحس منٛز رغبت مُسلمانن پٲدٕ کرٕنۍ چھِ اہلِ اسلامٕچ تہٕ علماہن ہٕنٛز کٲم۔ قرآن مجیدن ووٚن کہِ تُہۍ کٔرِو نکاح، نبی صلی اللہ علیہ وسلم فرمو تُہۍ کٔرِو نکاح۔ ییٚتہِ گژھن گۄڈٕ پھٔرمہٕ گژھنہِ بچن تیار، ادٕ چھِ تِمن نکاح کران۔ گۄڈٕ گژھِ یہِ افسر بنُن، گۄڈٕ گژھِ یہِ مُلٲزِم لگُن، گۄڈٕ گژھِ أمِس فیکٹری آسٕنۍ۔ یہِ چھُ اکھ وجہ وٕنکیٚنس کہِ نکاحس منٛز چھُ یہِ تاخیر کٲفی۔ اور تٔمِس مٲلِس ماجہِ پٮ۪ٹھ تہِ چھُ المیہ، ییٚمِس بچہٕ وَنہِ نا بالغ گٔژھِتھ مےٚ کر نکاح، یہِ بچہٕ نہ حظ چھُنہٕ مٲلِس وَنان غلط کینٛہہ۔ تۄہہِ چھا باسان یہِ بچہٕ چھُ کران غلط مٲلِس یہِ وَنس یہِ مےٚ کر نکاح؟ مگر المیہ چھُ یہِ، یہِ مول چھُ أمِس بچس وَنان کہِ ژےٚ چھُے نہٕ شرمٕے، ژےٚ چھُے نہٕ طریٖقہٕ، ژےٚ چھُے نہٕ حیٲیی، ژےٚ کِتھ پٲٹھۍ کٔرٕتھ یہِ کتھ مےٚ کر نکاح؟ ہاں، وۄنۍ شرم کیٛاہ چھُ مٲلِس نِش؟ شرم چھُ مٲلِس نِش، حیادار چھُ تٔمِس نیٚچوٗ باسان تیٚلہِ ییٚلہِ سُہ بُرٲیی کٔرِتھ۔ تٔمِس چھُ باسان سُہ واریاہ حیادار۔ یتھ دورس اندر چھُ نکاحٕچ کٲفی زیادٕ ضروٗرت۔ اللہ تعالیٰ دِیِن یِمن سانٮ۪ن عزیٖزن یتھ رشتس منٛز پنُن پان گنٛڈنُک توفیق۔ اللہ تعالیٰ کٔرِن تمام مُسلمانن کامیاب و کامران۔ یتھ مجمس تہِ دِیِن تا رب ذوالجلال۔ بہٕ کرٕ اشفاق صٲبس گُزٲرِش حظ، ییٚمہِ نکاح سۭتۍ کرِ أمِس برکت رب ذوالجلال، ییٚلہِ یہِ شروع پٮ۪ٹھے برکتُک خیال تھایہِ۔ ییٚمۍ برکت وول نکاح کوٚر نا، تتھ نکاحس کیازِ کرِ نہٕ برکت رب؟ ییٚتہِ چھِو تُہۍ واریاہ ماشاء اللہ نکاح کٔرمٕتۍ، چھُو نا؟ تۄہہِ چھُو نا نکاح پتہٕ گٔمٕژ برکت؟ ہاں؟ اگر یہِ اشفاق صٲب وٕنکیٚنس، اَڑٮ۪ن چھُنہٕ چلان تہٕ اَڑٮ۪ن چھُ چلان۔ ہاں؟ أڑۍ بچہِ چھِ ونان گرِکٮ۪ن کہِ نہ حظ، فلٲنۍ چیٖز گژھِ نہٕ آسُن کینٛہہ، ڈی جے سسٹم گژھِ نہٕ آسُن کینٛہہ، بیٚیہِ نہ حظ گژھِ نہٕ مرد و زنان اختلاط آسُن کینٛہہ۔ أمِس اشفاق صٲبس آسان پننہِ ماسہٕ، پۄپھٕ وغیرہ، تِکیازِ مستوٗراتن ہٕنٛز عقل، تِم نِش چھِو تُہۍ سٲری واقف۔ ہے نہ حظ، یہِ کیٛاہ نَے چلی نہٕ۔ اتہِ چھُ اشفاق صٲب گژھان کمزور۔ یوٗت گژھِ ایٖمٲنی قوت آسُن، یوٗت گژھِ ایٖمٲنی جذبہٕ آسُن، دیٖنی گژھِ غٲلب گژھُن، اسلامٕے گژھِ غٲلب گژھُن۔ کٲنٛسہِ رشتہٕ دارس آسہِ ناراض گژھُن تہٕ ہونے دو۔ کٲنٛسہِ ماسہِ آسہِ نہٕ یُن خانٛدرس پٮ۪ٹھ تہٕ مہٕ دیٖوُس یِن۔ کٲنٛسہِ پۄپھِ آسہِ نہٕ یُن تہٕ مہٕ یِیِن۔ اگر ژےٚ کوٗشش چھے پننِس رشتس منٛز رٲضۍ کرٕنۍ، ژٕ کرُن رٲضۍ وحدہ، سُہ ناراض۔ رب چھُ ناراض۔ نبی رحمت صلی اللہ علیہ وسلم طریٖقس چھِ أسۍ مخالفت کران۔ مام کرون رٲضۍ، پِتٕر کرون رٲضۍ، باقٕے رشتہٕ دار کروکھ رٲضۍ۔ ییٚلہِ ژےٚ رب رٲضۍ ٲسی، ژٕ مٲنۍ زِ مےٚ چھُ پوٗرٕ دُنیا، مےٚ چھُ پوٗرٕ دُنیا۔ چھا کِنہٕ نہٕ؟ بیٚیہِ چھُ ٲخرت تہِ کامل۔ يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: إن يكونوا فقراء يغنهم الله من فضله. وقال النبي صلى الله عليه وسلم: خير النكاح أيسره، أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن چھُ بے شمار حمد، ثنا تہٕ شُکُر، ییٚمۍ اللہ بُزرگ و برترن تُہۍ تہٕ أسۍ آز یتھ مسجد شریفس اندر پانہٕ ؤنۍ یِکوَٹے جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون سمُن پننہِ دربار قبوٗل۔ درود و سلام ٲسِن کائنات کِس امامس جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دینِ اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، أسۍ چھِ وٕنکیٚنس یتھ نکاح مجلس اندر پانہٕ ؤنۍ سٲری موجود۔ یتھ مجلس اندر چھُ اسہِ اکھ نفس بیٚیِس نفسس حوالہٕ کرُن، مگر یُس یہِ نفس أسۍ حوالہٕ کرو اکھ أکِس، یہِ گژھِ آسُن شرعی طور صحیح، شرعی طور گژھِ نہٕ آسٕنۍ کانٛہہ تہِ قباحت، تیٚلہِ چھُ یِہُنٛد رشتہٕ کامیاب و کامران۔ دعا کرو ربس، اللہ تعالیٰ کٔرِن یِہُنٛد رشتہٕ کامیاب۔ یوٚتَتھ تام نکاحُک تعلق چھُ، نکاح چھُ طریقہ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ نکاحس متعلق چھُ اللہ جل وعلا تہِ اسہِ تلقین کران کہِ تُہۍ کٔرزیو نکاح۔ نبی رحمت صلی اللہ علیہ وسلمو تہِ ہوو طریقہٕ کہِ اگر انسان پنُن نکاح انجام دی، سُہ کمو طریقو دی انجام۔ صحابہ کرام رضوان اللہ علیہم اجمعین، تِمو تہِ کوٚر یہِ رشتہٕ تہٕ نکاح۔ تِہنٛدٮ۪ن نقوٗشن تہٕ تِہنٛدٮ۪ن طریٖقن پٮ۪ٹھ چھِ اسہِ سارنٕے پکنٕچ ضروٗرت۔ یِتھے پٲٹھۍ تابعین، اتباع التابعین، بزرگانِ دینو تہِ کوٚر نکاح، اور أتھۍ سلسلس اندر چھِ وقتٕکۍ مسلمان تہِ وٕنکیٚنس یہِ نکاح انجام دِنٕچ کوٗشش کران۔ ییٚتہِ أسۍ سٲری مسلمان وۄنۍ نکاح کِس اتھ دٲیرس اندر یِمو، تیٚلہِ چھِ اسہِ یوٗت تہٕ تیوٗت کرٕنۍ کوٗشش، یہِ پنُن رشتہٕ کرہاو أسۍ کامیاب بناونٕچ کوٗشش۔ رشتہٕ کرُن چھُ آسان، یِم زٕ دۄہ یا ترٛےٚ دۄہ یِم نِباوٕنۍ چھِ آسان، مگر اتھ رشتہٕ دٲری سادنس تہٕ واتنس چھُ انسان کٲفی زیادٕ ناکٲمی ہُنٛد شکار گژھان۔ رشتس متعلق چھِ تلقین کٔرمٕژ قرآن مجیدن تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتن مدینہ طیبہ نبی رحمت صلی اللہ علیہ وسلم تشریف نیوٗ، تِمو تہِ کینٛہہ فرمان مدینہ طیبس اندر ذکر کٔرِتھ یہِ ووٚن، وصلوا الارحام، کہِ تُہۍ ٲسۍزیو پانہٕ ؤنۍ اکھ أکِس سۭتۍ رشتہٕ جوڑان تہٕ واٹان۔ لہذا یتھ مجلس اندر چھِ أسۍ سٲری جمع۔ اسہِ چھُ خاص مقصد اکھ کہِ اللہ تعالیٰ گوٚژھ یِمن دۄن بچن وٕنۍ یتھ ازدوٲجی زندگی اندر کامیٲبی عطا کرُن۔ پرٛٮ۪تھ اکھ مسلمان چھُ ژھانڈان کامیٲبی۔ پرٛٮ۪تھ أکِس گژھِ کامیٲبی میلٕنۍ، سُہ چاہے نکاحُک معاملہٕ آسہِ، سُہ چاہے تعزیتُک معاملہٕ آسہِ، سُہ چاہے خوشی ہُنٛد معاملہٕ آسہِ، یا سُہ غمُک معاملہٕ آسہِ، یا سُہ سیٲسی معاملہٕ آسہِ۔ پرٛٮ۪تھ کُنہِ معاملس اندر چھُ انسان یژھان کہِ بہٕ گوٚژھُس گژھُن کامیاب۔ مگر یہِ کامیٲبی ہٕنٛز وتھ چھُنہٕ نہ پاے تہٕ نہ چھِ أسۍ اختیار کرنہٕ خٲطرٕ تیار۔ غرض چھُ اَسہِ، أسۍ گژھو کامیاب گژھُن۔ مقصد چھُ مٲلِس تہِ میٲنۍ بچی گژھِ کامیاب گژھٕنۍ۔ مقصد چھُ گوٚبرٕ مٲلِس تہِ میون نیٚچوٗ گژھِ آباد گژھُن۔ مگر یِمن وتن پٮ۪ٹھ سٲنۍ بچہِ آباد گژھان، تِم وتہٕ چھِنہٕ أسۍ اختیارٕے کران۔ گۄڈنِچ وتھ یۄس رۄبن دِژے امہِ رشتٕچ کامیٲبی خٲطرٕ، رۄبن فرمایا، "ومن یطع اللہ ورسولہ"، ییٚمۍ فرمانبردٲری کٔر اللہ تعالیٰ سٕنٛز تہٕ تٔمۍ سٕنٛدِس رسول سٕنٛز صلی اللہ علیہ وسلم، رۄب کیٛاہ دی اتھ جزا تہٕ بدلہٕ؟ رۄب فرماوان، "فقد فاز فوزا عظیما"، اللہ تعالیٰ چھُ أمِس فرمانبردار شخصس بٔڑ کامیٲبی عطا کران۔ پکھ ژٕ وۄنۍ سیٲسی معاملاتن۔ اگر أسۍ تِم معاملات تہِ قرآن و سنت مطابق پکو، اللہ تعالیٰ دی کامیٲبی۔ نتہٕ اگر ژٕ رشتہٕ کٮ۪ن معاملاتن اندر تہِ رسمن تہٕ رواجن حوالہٕ گوکھ، کامیٲبی چھُے نہٕ ژےٚ عطا کرنہٕ وول رب ذوالجلال کینٛہہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، "خیر النکاح ایسرہ"۔ خٲر وول نکاح چھُ سُہ یُس آسان نکاح آسہِ، یتھ منٛز خرچی کم آسہِ۔ واریاہ افراد چھِ تِم، تِم چھِنہٕ سونٛچان تہِ کِہیٖنۍ کہِ أسۍ کرو پننٮ۪ن بچن نکاح، تِکیازِ تِمن چھِنہٕ تیٖتۍ سورسٕے۔ یِتھ پٲٹھۍ أسۍ وٕنکیٚنس غلوٕکۍ شکار گٔے نا یِمن نکاح کٮ۪ن معاملاتن، اگر نہٕ أسۍ امہِ نہجہِ نِش ہٹے کینٛہہ، اگر نہٕ أسۍ یِمو رسمو تہٕ رواجو نِش پنُن پان بچو کینٛہہ، وقت واتہِ، بندہ چاہے گا کہ میں نکاح کرتا، مگر تٔمِس آسہِ نہٕ نکاح خٲطرٕ وسٲیِل۔ وۄنۍ ییٚلہِ نہٕ کٲنٛسہِ شخصس نکاح کرنہٕ خٲطرٕ وسٲیِلٕے گٔے مہیا، نتیجتاً سُہ انسان گژھِ غلط کرنہٕ خٲطرٕ مجبوٗر یا سُہ گژھِ غلطی ہُنٛد شکار۔ نکاح بنٲیِو آسان، تعلیٖم دِژ رسول اللہ صلی اللہ علیہ وسلم۔ شروع پٮ۪ٹھے چھِ أسۍ رسمن پتے، رواجن پتے۔ یِمن علماء دیٖنن ہٕنٛز زٮ۪و تھٔچ وٕنۍ ونان ونان کہِ وۄنۍ کٔرۍتو پننٮ۪ن نکاحن تبدیلی اننٕچ کوٗشش۔ پننٮ۪ن رشتن کٔرۍتو تُہۍ صحیح طریٖقس اندر جوڑ دِنٕچ کوٗشش۔ اہن حظ، یہِ کُس رشتہٕ گوٚو یتھ رشتس منٛز پِتٕر آسہِ دۄن دۄہن پِتٕر، دۄیہِ دُہہِ بعد آسہِ نہٕ یہِ پِترٕے؟ یہِ کُس رشتہ چھُ؟ یہِ کُس رشتہٕ چھُ یتھ رشتس منٛز دۄن دۄہن چون ہمسایہِ ہمسایہِ چھُ اور دۄیہِ دُہہِ بعد چھُنہٕ ہمسایہِ تہِ کِہیٖنۍ؟ یِمن رشتن ہٕنٛز تعلیٖم چھِنہٕ دِژمٕژٕے پیغمبر کریم صلی اللہ علیہ وسلم۔ نبی صلی اللہ علیہ وسلمو دِژے تعلیٖم اُمتس، "وصلوا الارحام"، کہِ پانہٕ ؤنۍ ٲسۍزیو رشتہٕ واٹان۔ یُس شخص رشتہٕ جوڑن وول آسہِ، اللہ تعالیٰ چھُ تٔمِس داخل جنت کران۔ رب فرماوان، "یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها وبث منهما رجالا کثیرا ونساء۔" أمۍ سٕے آدمس تہٕ حواہس نِش چھِ سٲرٕے ذُریت، چاہے مرد ٲسِن یا مستورات ٲسِن۔ اسے رشتٕچ تعلیٖم چھِ 1445 ؤری برونٛٹھ دِژمٕژ رب ذوالجلالن، مگر رشتہٕ نِبھاونس اندر چھِنہٕ أسۍ کامیاب۔ یہِ گوٚو معموٗلی حظ کہِ أسۍ چھِ پیغامِ نکاح، ییٚلہِ نکاحُک پیغام آسہِ نا دیُن، یتھ ییٚتہِ کٲشِر پٲٹھۍ چھِ ونان تھپھ ترٛاوُن۔ پیغامِ نکاح چھُو تۄہہِ باسان یِہوٚے معموٗلی چیٖز، وۄتھ حظ ییٚمِس صاحبس ونو فلٲنۍ سٕنٛدِس، تَلہٕ حظ أمِس مٲلِس وَن تہٕ أمِس بٔچی کر تہٕ میٲنِس بچس سۭتۍ نکاح۔ یُس یہِ گژھن وول چھُنا اورٕ، أمِس چھِ ییٚتہِ سٲری ونان، یہِ گوٚو مٔنٛزِم یور، چھُنا؟ سوال چھُ، رشتہٕ جوڑنہٕ پٮ۪ٹھ چھُ اَسہِ تھاوُن یاد رۄب سٕنٛز کِتاب تہٕ بیٚیہِ نبی صلی اللہ علیہ وسلم سُنٛد طریٖقہٕ علیہ الصلوۃ والسلام۔ تیٚلہِ دِیہِ نا اللہ تعالیٰ کامیٲبی؟ یُس یہِ خطبۃ النکاح چھُ، نکاحُک پیغام، أسۍ چھِ پیغام دِنہٕ پٮ۪ٹھَے کران غلطی تہٕ ٲخرس پٮ۪ٹھ کپٲرۍ کرِ أمِس کامیاب رۄب؟ پیغام دِنُک اصل طریٖقہٕ بوٗزِو تُہۍ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، کٲنٛسہِ شخصس چھُنہٕ اجازتٕے، کٲنٛسہِ مردٕ سٕنٛدِ خٲطرٕ چھُنہٕ جٲیزٕے کہِ أکسٕے وقتس منٛز کیٛاہ یی أکسٕے بچی دۄن گرن ہٕنٛدِ طرفہٕ رشتہٕ۔ یہِ چھُنہٕ جٲیزٕے۔ ییٚلہِ کٲنٛسہِ گرس منٛز کانٛہہ صاحب ژاو، ہے، أمِس کورِ کرو أسۍ پھلٲنۍ جایہِ نکاح۔ یپٲرۍ چھُ بیٛاکھ صاحب، تٔمِس تہِ چھِ أمۍ سٕے کورِ پٮ۪ٹھ نظر۔ أمِس صاحبس چھِ شریعت ونان، ییٖتِس کالس نہٕ یہِ شخص اورٕ نٮ۪بر نیرِ، جواب ہٮ۪تھ ہاں یا نہ، تیٖتِس کالس چھُے نہٕ ژےٚ اتھ گرس منٛز اژنس اجازت کینٛہہ۔ کاش اسہِ شرعی علوم پاے آسان، شریعتٕچ تعلیٖم اسہِ پٔرمٕژ آسہِ۔ ییٚتہِ اگر ژٕ کورِ مٲلِس ونکھ پننہِ بچی کوٚرتھا نکاح، سُہ چھُ کلہٕ تھوٚد تھٲوِتھ ونان، اہن حظ، پانٛژن ٲٹھن جاین چھِ کتھ چلان۔ کٔژن؟ چلٕنۍ کٔژن جاین گژھِ ہا؟ أکِس وقتس منٛز گژھِ ہا أکسٕے جایہِ کتھ چلٕنۍ۔ یہِ طریٖقہٕ کرے آو بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو تھپھ ترٛاونہٕ پٮ۪ٹھے چھِ أسۍ شریعتس مُخٲلِف۔ تہٕ وۄنۍ ییٚلہِ رۄخصتی آسہِ تہٕ اللہ تعالیٰ کپٲرۍ دی کامیٲبی؟ پٔکِو تُہۍ وۄنۍ تِمن دۄن دۄہن کُن، یِمن دۄن دۄہن سون رِشتہٕ آسان چھُ۔ لڑکس چھُ آسان ترٛٮ۪ن دۄہن رِشتہٕ۔ یِم ترٛےٚ دۄہ تہِ چھِ اَسہِ یِمن رسمن تہٕ رِواجن حوالہٕ کٔرمٕتۍ۔ اکھ نکاح چھُوا تۄہہِ نظرِ منٛز گژھان کہِ ییٚتہِ نہٕ مرد و زنان ہُنٛد اختلاط آسہِ نظرِ گژھان؟ کانٛہہ نکاح چھُوا تۄہہِ باسان کہِ ییٚتہِ نہٕ مرد و زنان ہُنٛد اختلاط آسہِ؟ آسان چھُ۔ کانٛہہ نکاح چھا تۄہہِ باسان، کانٛہہ دعوت چھا تۄہہِ باسان یتھ منٛز مستورات ہٕنٛدِس ٹینٹس اندر مستوراتٕے یاژن آسن تِمن سٔرو کران؟ تۄہہِ چھا یُتھ کانٛہہ نکاح وُچھمُت؟ اللہ تعالیٰ کپٲرۍ دی کامیٲبی؟ میانیو عزیزو، میانیو بزرگو، مقصد چھُ میون وننُک بس اکھ چیٖز، پنٕنۍ رشتہٕ بنٲیِو کامیاب۔ جو حالت ہم اس وقت دیکھ رہے ہیں نا، یۄس حالت تۄہہِ وٕنکیٚنس نظرِ گژھان چھِ، اتھ نہ حظ چھُنہٕ رۄب اللہ بچٲیِن، اتھ چھُنہٕ رۄب اسہِ پٮ۪ٹھ ذمہٕ دار کینٛہہ، أسۍ چھِ امہِ چیٖزٕکۍ پانے ذمہٕ دار۔ أمِس بچس ونیاو شریعتن نکاح کمہِ ساتن تلاش کرکھ، گرٕ واجِنۍ کٔرزٮ۪ن سُہ اختیار یۄس صالح آسہِ، یُس نیک آسہِ۔ یہِ چھُ قرآن۔ ییٚتہِ ییٚمۍ بچن صالح گرٕ واجِنۍ تلاش کٔر اور امہِ پتن آسہِ اللہ تعالیٰ ہن تِمن دۄن بٲژن دیٖنس پٮ۪ٹھ دِژمٕژ استقامت، اللہ تعالیٰ ہن چھِ تِم کامیاب، تِم چھِ رۄبن کامیاب کٔرمٕتۍ۔ وۄنۍ یۄس بچی، ییٚمۍ سُنٛد نہٕ دیٖن وٕچھنہٕ آو کینٛہہ، ییٚمۍ سُنٛد نہٕ کردار وٕچھنہٕ آو کینٛہہ، ییٚمۍ سُنٛد نہٕ کریکٹر وٕچھنہٕ آو کینٛہہ، سُہ بچہِ، ییٚمِس بچہِ سُنٛد نہٕ دیٖن وٕچھنہٕ آو، ییٚمِس بچہِ سُنٛد نہٕ کریکٹر وٕچھنہٕ آو، ییٚلہِ تِم پانہٕ ؤنۍ رشتہٕ کرن، تِمن رشتن چھُنہٕ اللہ جل وعلا کامیٲبی دِوان۔ کامیاب گژھن تِم، سُہ چھُ آسان وقتی۔ ییٚتہِ چھُ کورِ مول، کوٚت گوٚوُس؟ کورِ مول چھُ یتھ جایہِ حظ۔ آپ اس کے دل سے اس وقت پوچھ لیجیے، آپ اس سے پوچھ لیجیے کہ ژےٚ کیٛاہ چھُے مقصد اتھ منٛز، ژےٚ پننہِ بچی رشتہٕ چھُ کران۔ أمِس آسہِ مقصد یہِ کہِ میٲنۍ بچی گٔژھ وۄنۍ أمۍ سٕے بچس سۭتۍ آباد، مگر آباد گژھنُک طریٖقہٕ رٹ۔ أمِس گوٚبرٕ مٲلِس تہٕ أمِس میٲنِس عزیٖزس وَن، ژےٚ کیٛاہ چھُے پننہِ جایہِ خیال؟ یہِ چھُ یی دپان کہِ مےٚ حظ گوٚژھ یہِ رشتہٕ گژھُن کامیاب۔ کامیٲبی ہٕنٛز وتھ کر اختیار، اللہ جل وعلا دِیِو کامیاب۔ ییٚلہِ شروع پٮ۪ٹھے روٗدۍ وۄنۍ شریعتس مُخٲلِف، ییٚلہِ کانٛہہ شخص نکاح چھُنہ کران، نکاح پتن چھُ پرٛٮ۪تھ أکِس آسان اکھ اُمید۔ سۄ اُمید کٔمِس چھِ آسان؟ شاباش۔ ییٚلہِ دۄن بٲژن نکاح چھُ گژھان، اَمہِ پتن کیٛاہ یِمن شوق آسان؟ اَسہِ کیٛاہ گوٚژھ اللہ تعالیٰ دیُن؟ اولاد۔ یہِ اولاد سُنٛد خیال چھُ شریعت ونان نکاح برونٛٹھٕے تھٲوِتھ۔ اگر بٲژ زٕ پانہٕ ؤنۍ بُرٲیی پٮ۪ٹھ ٲسۍ، اولادس میلہِ نہٕ صحیح تربیت کینٛہہ۔ یتھ نسلس پٮ۪ٹھ پگاہ قیامت کہِ دۄہ فخر کرِ تمام اُمتن پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم، سُہ گژھِ واقعی آسُن اُمتی۔ سُہ گژھِ دینی اعتبار، اخلٲقی اعتبار آسُن مکمل اُمتی۔ ییٚتہِ حظ چھُ اُمتٕچ کثرتٕے کثرت وٕنکیٚنَس۔ نبی صلی اللہ علیہ وسلم کیٛازِ فرمو قیامت کہِ دۄہ آسن کینٛہہ اشخاص تِم، یِمن اشخاصن درمیان تہٕ نبی صلی اللہ علیہ وسلم درمیان پردٕ ترٛایہِ رۄب۔ نبی صلی اللہ علیہ وسلم فرمایکھ، اے اللہ، یہ تو میرے امتی ہیں، یِم کیٛازِ، پردٕ کیٛازِ پیوٚمس؟ تِم گٔے تِمے لوٗکھ، یِمو لوٗکو دیٖنس اندر نبی صلی اللہ علیہ وسلم سٕنٛدِ نیرنہٕ پٮ۪ٹھ تغیر تہٕ تبدیلی کٔرمٕژ آسہِ۔ نبی صلی اللہ علیہ وسلم فرمایو، یِتھ پٲٹھۍ نکاح کرٕنۍ، یِتھ پٲٹھۍ سٲنۍ نکاح چھِ گژھان۔ ہمشیرس چھُ لباس منکوحہ، ییٚمِس بچی نکاح چھُ آسان، أمِس چھُ اَمہِ ساتہٕ تھاوُن پردُک لحاظ۔ مگر لحاظ چھُ۔ اور یپٲرۍ یُس یہِ سوشل میڈیاہُک فتنہٕ چھُ، سوشل میڈیاہُک دور چھُ، معموٗلی اگر پنُن راز ژٕ چھُپاوکھ، مگر سوشل میڈیا چھُنہٕ چھُپاوان۔ کوٚروٕ تۄہہِ، آو سوشل میڈیاہس پٮ۪ٹھ سورُے نکاح، لایِو چھا؟ لایِو چھُ خانٛدر چلان، مستوٗراتن ہٕنٛز سب تہِ چلان، مردن ہٕنٛز سب تہِ چلان۔ یہِ سٲنۍ ہمشیر ییٚمہِ ساتن پننہِ گرِ چھِ یِوان کڑنہٕ رۄخصتی وِزِ، سُہ تہِ چھُ آسان فیس بُکس پٮ۪ٹھ چلان۔ یہِ چھُ المیہ تہٕ طوفان۔ اَمہِ ساتن اگر ژٕ أمِس وَنکھ، گژھ اللہ تعالیٰ کٔری آباد، رۄب چھُ فرماوان، دپان، یِم سٲرٕے مخلوٗق چھِ میٛٲنی، یِم سٲری بنٛدٕ چھِ بنٲومٕتۍ مے۔ مگر آز وٲتۍ یِمن زٕ دۄہ پننِس رۄبس مُشرٲومٕتِس۔ آز وٲتۍ یِمن زٕ دۄہ پننِس رۄبس مُشرٲومٕتِس۔ نہ چھُ نٮ۪ماز، نہ چھُ توحیٖد، نہ چھُ کانٛہہ کردٲری، کانٛہہ عملہ، کانٛہہ عملٕے چھُ۔ وٕنکیٚنس کرن مےٚ یِم دُعا، وٕنکیٚنس کرن مےٚ یِم دُعا کہِ اے اللہ، میٲنۍ بچہِ تہٕ میٲنۍ بچی کرن کامیاب تہٕ کہاں سے؟ رۄبن فرمایا، "ان تنصروا اللہ ینصرکم"۔ ژٕ کٔرزِ رۄبس مدد، رۄب کری ژےٚ۔ رۄبس مدد کرُن معنی گٔیاو ییٚلہِ شامس خۄفتنس مؤذنن مسجد منٛز اذان دِژے آے، اتھ گرس منٛز گژھِ ہا سُہ کردار آسُن، یہِ گرٕ وول گژھِ ہا ونُن کہِ گۄڈٕ یِیِو سٲری تُہۍ کیٛاہ پٔرِتھ، اتھ گرس ہے پھٔلرایہِ رۄبِ ذوالجلال، اتھ گرس ہے کرِ ہے برکت رۄبِ کاینات۔ مگر یِم چھِ، اتہِ چھِ تیٖژ آواز نیران آسان، اذان دِنہٕ وٲلِس تہِ اذان غلط گژھان، نماز پرناون وٲلِس چھِ نماز تہِ غلطی گژھان۔ أسۍ کپٲرۍ گژھو کامیاب؟ کامیٲبی ہٕنٛز وتھ کر اختیار۔ ضروٗرت چھُ میانیو عزیٖزو، یتھ دورس تہٕ یتھ وقتس منٛز چھُ نکاح گژھان کٲفی زیادٕ۔ آز کُس ؤری چھُ چلان؟ 2024۔ تۄہہِ کیٛاہ باسان، 2024 منٛز کۭتِہو ہمشیرو تہٕ کۭتِہو بچو آسہِ نکاح کوٚرمُت؟ ہاں؟ کثرت سان چھُ نکاح۔ اگر تُہۍ کامیٲبی وٕچھِو، کامیاب کۭتۍ گٔے، تِم لٔبِو تُہۍ کم بس کم قلیل۔ تتہِ تہِ چھُ مولوی صٲبن آسان واز پوٚرمُت، ہاں، ژےٚ چھُے حظ قبوٗل، ژٕ چھُکھ حظ بخشان، ژےٚ چھُے حظ یہِ، ژےٚ چھُے حظ سورُے، اہن حظ سورُے۔ أمِس بچس، یُس بچہٕ رٲژ ہٕنٛز 12 بجہِ تہٕ 1 بجہِ چھُ آسان پکان، أمِس بچس ووٚن، ژےٚ چھُیا قبوٗل؟ اہن حظ قبوٗل۔ یہِ چھُ قبوٗل۔ مگر یُس یہِ قبوٗل کران چھُ، یہِ چھُ وقتی کران یہِ قبوٗل۔ گۄڈٕ چھُ وٕچھُن، یہِ چھا رۄبن قبوٗل کوٚرمُت تہِ کِنہٕ نہٕ۔ یُس بے نمٲزۍ ٲسِتھ ونہِ نا قبوٗل، ییٚمۍ سُنٛد کردار خراب ٲسِتھ یُس قبوٗل ونہِ، تٔمِس کرِ قبوٗل رۄب؟ ہاں؟ اللہ تبارک و تعالیٰ چھُ فرماوان کہِ کامیٲبی اگر میلِوٕ تۄہہِ، فاظفر بذات الدین، کامیٲبی چھِ دیٖنس منٛز بس۔ أسۍ کۭتیٛاہ خۄش قسمت چھِ کہِ اَسہِ چھُ اللہ تعالیٰ ہن سُہ دیٖن دیُتمُت، یتھ دیٖنس ناوٕے پیوٚو ان الدین عند اللہ۔ أسۍ چھِ خۄش قسمت چھِ۔ ییٚمہِ اسلام ورٲے چھُنہٕ رۄب بیٚیہِ کانٛہہ دیٖنٕے ایٚکسیپٹ کران۔ پتہٕ اگر سوشل میڈیاہس پٮ۪ٹھ کۭتیاہن تہِ آسہِ اعلان کرُن کہ ہم اپنی مرضی سے چلے گئے۔ چلان ییٚلہِ تیٚلہِ چھِ مرضی چلان اللہ جل وعلا سٕنٛز۔ تُہۍ سوشل میڈیاہٕکۍ یِم سٲری طوفان چھِو آز کل وٕچھان، نکاح برونٛٹھ تھاو پننہِ ذُریتُک خیال۔ سوشل میڈیاہس پٮ۪ٹھ وٕچھِو تۄہہِ اوترٕ، بچن کٔر اکھ گلیٖز حرکت کہِ پننِس مٲلِس ماجہِ لویُن کَمہِ سۭتۍ؟ ہاں؟ ہم اس امت پہ روئیں گے نہیں تو اور کیا کر سکتے ہیں؟ کُنہِ ساتن بیٚہزیو الگ اللہ تعالیٰ سٕنٛدِس دربارس منٛز الگ، وہاں پہ کوئی نہیں ہونا چاہیے۔ امہِ پتن کٔرزِ سونچ وِچار کہِ بہٕ کوٗتاہ چھُنس اللہ تعالیٰ ہن کامیاب کوٚرمُت تہٕ بہٕ کوٗتاہ چھُس ناکام۔ یُس نیٚچوٗ اوترٕ ماجہِ تہٕ مٲلِس چپلہِ سۭتۍ لاینہٕ خٲطرٕ تیار گوٚو، وہ تو کل کچھ بھی کر سکتا ہے۔ ہاں؟ سُہ قومس سُہ احساس ذمہ دٲری کوٚت گوٚو؟ اولادن سُہ احساس کوٚت گوٚو؟ مالٮ۪ن سُہ احساس کوٚت گوٚو؟ یتھ مجمس منٛز چھُ یہِ مسجد منٛز نکاح۔ أسۍ ونو کہِ اللہ تعالیٰ ہن چھُ یہِ سون عزیز ظٲہری طور، بٲطِن چھُ زانان اللہ تعالیٰ۔ ظٲہری طور چھُ اللہ تعالیٰ نووزمُت یہِ رٕژ رٕژ۔ مزید کٔرنس رٕژ رٕژٕے برکت رب ذوالجلال۔ پسند کوٚرُن کہِ مسجد منٛزٕے کرو نکاح۔ نتہٕ چھِ یِم کُٹھِس منٛز بیٚہوان نفر پانٛژھ شےٚ، نہ چھِ پرن وٲلِس پَے آسان بہٕ پران کیٛاہ، تہٕ نہ چھِ بوزن والٮ۪ن پَے آسان أسۍ بوزان کیٛاہ۔ یہِ نکاح کٔرِو عام۔ نکاحس منٛز ترغیب، نکاحس منٛز رغبت مُسلمانن پٲدٕ کرٕنۍ چھِ اہلِ اسلامٕچ تہٕ علماہن ہٕنٛز کٲم۔ قرآنِ مجیدن ووٚن کہِ تُہۍ کٔرِو نکاح، نبی صلی اللہ علیہ وسلم فرموو تُہۍ کٔرِو نکاح۔ ییٚتہِ گژھن گۄڈٕ پھٔرمہٕ گژھنہِ بچن تیار، ادٕ چھِ تِمن نکاح کران۔ گۄڈٕ گژھِ یہِ افسر بنُن، گۄڈٕ گژھِ یہِ مُلٲزِم لگُن، گۄڈٕ گژھِ أمِس فیکٹری آسٕنۍ۔ یہِ چھُ اکھ وجہ وٕنکیٚنس کہِ نِکاحس منٛز چھُ یہِ تاخیر کٲفی۔ اور تٔمِس مٲلِس ماجہِ پٮ۪ٹھ تہِ چھُ المیہ، ییٚمِس بچہٕ وَنہِ نا بالغ گٔژھِتھ مےٚ کر نِکاح، یہِ بچہٕ نہ حض چھُنہٕ مٲلِس وَنان غلط کینٛہہ۔ تۄہہِ چھا باسان یہِ بچہٕ چھُ کران غلط مٲلِس یہِ وَننس یہِ مےٚ کر نِکاح؟ مگر المیہ چھُ یہِ، یہِ مول چھُ أمِس بچس وَنان کہِ ژےٚ چھُے نہٕ شرمٕے، ژےٚ چھُے نہٕ طریٖقے، ژےٚ چھُے نہٕ حیاہٕے، ژےٚ کِتھ پٲٹھۍ کٔرٕتھ یہِ کتھ مےٚ کر نِکاح؟ ہاں، وۄنۍ شرم کیٛاہ چھُ مٲلِس نِش؟ شرم چھُ مٲلِس نِش، حیادار چھُ تٔمِس نیٚچوٗ باسان تیٚلہِ ییٚلہِ سُہ بُرٲیی کٔرِتھ۔ تٔمِس چھُ باسان سُہ واریاہ حیادار۔ یتھ دورس اندر چھُ نِکاحٕچ کٲفی زیادٕ ضروٗرت۔ اللہ تعالیٰ دِیِن یِمن سانٮ۪ن عزیٖزن یتھ رشتس منٛز پنُن پان گنٛڈنُک توفیٖق۔ اللہ تعالیٰ کٔرِن تمام مسلمانن کامیاب و کامران۔ یتھ مجمس تہِ دِیِن تا رب ذوالجلال۔ بہٕ کرٕ اشفاق صٲبس گُزٲرِش حض، ییٚمہِ نِکاح سۭتۍ کرِ أمِس برکت رب ذوالجلال، ییٚلہِ یہِ شروٗع پٮ۪ٹھے برکتُک خیال تھایہِ۔ ییٚمۍ برکت وول نِکاح کوٚر نا، تتھ نِکاحس کیازِ کرِ نہٕ برکت رب؟ ییٚتہِ چھِو تُہۍ واریاہ ماشاء اللہ نِکاح کٔرمٕتۍ، چھُو نا؟ تۄہہِ چھُو نا نِکاح پتہٕ گٔمٕژ برکت؟ ہاں؟ اگر یہِ اشفاق صٲب وٕنکیٚنس، اَڑٮ۪ن چھُنہٕ چلان تہٕ اَڑٮ۪ن چھُ چلان۔ ہاں؟ أڑۍ بچہِ چھِ ونان گرِکٮ۪ن کہِ نہ حض، فلٲنۍ چیٖز گژھِ نہٕ آسُن کینٛہہ، ڈی جے سسٹم گژھِ نہٕ آسُن کینٛہہ، بیٚیہِ نہ حض گژھِ نہٕ مرد و زنان اختلاط آسُن کینٛہہ۔ أمِس اشفاق صٲبس آسن پننہِ ماسہٕ، پۄپھٕ وغیرہ، تِکیازِ مستوٗراتن ہٕنٛز عقل، تِم نِش چھِو تُہۍ سٲری واقف۔ ہے نہ حض، یہِ کیٛاہ نَے چلی نہٕ۔ اتہِ چھُ اشفاق صٲب گژھان کمزور۔ یوٗت گژھِ ایٖمٲنی قوت آسُن، یوٗت گژھِ ایٖمٲنی جذبہٕ آسُن، دیٖنی گژھِ غٲلب گژھُن، اسلامٕے گژھِ غٲلب گژھُن۔ کٲنٛسہِ رشتہٕ دارس آسہِ ناراض گژھُن تہٕ ہونے دو۔ کٲنٛسہِ ماسہِ آسہِ نہٕ یُن خانٛدرس پٮ۪ٹھ تہٕ مہٕ دِیوُس یِن۔ کٲنٛسہِ پۄپھِ آسہِ نہٕ یُن تہٕ مہٕ یِیِن۔ اگر ژےٚ کوٗشش چھے پننِس رشتس منٛز رٲضۍ کرٕنۍ، ژٕ کرُن رٲضۍ وحدہ، سُہ ناراض۔ رب چھُ ناراض۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز طریٖقس چھِ أسۍ مخالفت کران۔ مام کرون رٲضۍ، پِتٕر کرون رٲضۍ، باقٕے رشتہٕ دار کروکھ رٲضۍ۔ ییٚلہِ ژےٚ رب رٲضۍ ٲسی، ژٕ مٲنۍ زِ مےٚ چھُ پوٗرٕ دُنیا، مےٚ چھُ پوٗرٕ دُنیا۔ ہا کِنہٕ نہٕ؟ بیٚیہِ چھُ ٲخرت تہِ کم۔ بہٕ چھُس ییٚمہِ کتھِ ہٕنٛز مثال دِوان فی کُنہِ جایہِ۔ پٔتمہِ لٹہِ تہِ پوٚر اَسہِ نِکاح یِتھے پٲٹھۍ مسجد منٛز، تِمو کوٚر بالکل سادگی سان۔ الحمدللہ، بہٕ وَنہٕ نہٕ تۄہہِ، دۄہ کھۄتہٕ دۄہ چھُ شعوٗر، دۄہ کھۄتہٕ دۄہ چھُ شعوٗر یِوان۔ اور تیٖتِس کالس یی نہٕ قیامت تہِ کِہیٖنۍ، ییٖتِس کالس نہٕ یہِ اسلام فی کُنہِ گرس منٛز دٲخل کرِ۔ ما یی تیٖتِس کالس قیامت۔ نِکاح پوٚر مسجد منٛز سادگی سان۔ بٔچی چھُ گۄڈَے ووٚنمُت، یہِ چھُ بٔچی ہُنٛد کردار، وٕچھِو تُہۍ۔ بٔچی چھُ گۄڈَے ووٚنمُت کہِ کٕہٕنۍ تہِ فوٹو گژھِ نہٕ مےٚ تُلنہٕ یُن۔ ہے، یہِ چھُنا تِمن ہمشیرن پٮ۪ٹھ حٲرت، یِمن غٲر محرم چھُ بٕتھِ کَنٮ۪تھ آسان تُلان کیٛاہ؟ ویڈیو، فوٹوگراف وغیرہ وغیرہ۔ بھائی، مجھے اپنے موبائل میں رکھنا ہے۔ کسی کی بہن کا فوٹو اپنے موبائل میں رکھ کے کرنا کیا ہے بھائی؟ یہِ چھُ بٲے سٕنٛز بے غٲرتی تیٚلہِ، یہِ چھُ مٲلۍ سٕنٛز بے غٲرتی۔ اور وۄنۍ چھُ بیٛاکھ المیہ یہِ، ییٚتہِ چھُ وۄنۍ کیمرہ لوگمُت استعمال کرُن کٕمو؟ اوٚتتھ تام ٲسۍ استعمال کران یِم مرد حضرات، وۄنۍ چھُ کیمرہ کران استعمال کٕم؟ تُہۍ نے چھِو نہٕ جوابٕے دِوان۔ ہاں؟ وۄنۍ چھِ بٔچی کران کیمرہ استعمال۔ سبحان اللہ۔ کاش أمِس سانہِ ہمشیرس حی علی الصلاۃ تہٕ حی علی الفلاحٕچ یہِ آواز کنن منٛز گٔژھِتھ أمۍ جاے نماز بچھٲومٕژ آسہِ ہا، اللہ دِیَس کام۔ یہِ چھِ ییٚمہِ ساتہٕ آسان ویڈیوگرافی کران، کیمرہ، أمِس تہِ پنُن پیج الگ۔ یہِ چھُ المیہ یتھ قومس واللہ۔ أمۍ بٔچی کوٚر گۄڈے اعلان کہِ مےٚ گژھِ نہٕ کٕہٕنۍ فوٹو یُن تُلنہٕ۔ کارڈس چھُن تھوٚومُت لیکھِتھ۔ کارڈس چھُ لیکھِتھ کہِ بے پردٕ یی نہٕ یور کانٛہہ۔ أتھۍ مجلس منٛز چھُ فردا اکھ، ییٚمِس نکاح چھُ پانس۔ یُتھُے أمۍ مسجد منٛز یہِ سادگی سان یہِ نکاح وٕچھ نا، ییٚلہِ اللہ تعالیٰ کٲنٛسہِ ہدایت دی، تٔمِس کُس کرِ گمراہ؟ کٕہٕنۍ۔ ییٚمِس رۄب ہدایت دی، کٕہٕنۍ کرٮ۪س نہٕ گمراہ۔ مسجد منٛز چھُ صاحب اکھ، تٔمِس چھُ پانس نکاح، مگر تِمو چھُ دۄہ گٔنٛڈمٕتۍ 2026 خٲطرٕ۔ کر؟ زندگی پٮ۪ٹھ کیٛاہ بھروسہٕ چھُ، تی حض ہے۔ مگر تِمن چھُ یُتھُے وننہٕ اکھ کہِ دٔلیٖل کیٛاہ، 2026، وُنہِ چھُ 2024 چلان، پتہٕ 25، پتہٕ 26۔ أمۍ سٕنٛدِ وننہٕ مُطابق چھُ یہِ ونان، دپان، نہ حض، اسہِ لگن 2-2.5 ؤری خانٛدرٕچ تیٲری کرنس۔ مےٚ ؤنۍتو تُہۍ، یہِ خانٛدر کیُتھ گژھِ ہے تیٚلہِ آسُن؟ ہاں؟ أمۍ سٕنٛدِ وننہٕ مُطابق یُس ٹینٹ یِمن لاگُن اوس، تتھ آسہِ نہٕ 5-6 لچھ بۄن کِراے۔ یتھ 2026 تام تیٲری کرنس لگہِ تہٕ سُہ خانٛدر کیُتھ آسہِ۔ مگر ییٚمِس ہدایت دی اللہ تعالیٰ، تٔمِس چھُنہٕ گُمراہ کرُن کانٛہہ۔ بہٕ کیٛاہ چھُس ونان کہِ گرِ چھِ نکاح پرٕنۍ جٲیز، ٹینٹس منٛز پرٕنۍ جٲیز، مسجد منٛز چھِ پرٕنۍ بہتر۔ تِکیٛازِ مسجد چھُ رۄب سُنٛد گرٕ اور مسجد چھُ تاثیٖرٕے الگ۔ ییٚلہِ أسۍ یِمن دۄن بچن ہٕنٛز زندگی ہٕنٛز شروٗعات کرو مسجد پٮ۪ٹھ، اللہ تعالیٰ کرِ یِہُنٛد فیوٗچر تہِ انشاءاللہ کامیاب۔ چھا کِنہٕ نہٕ؟ وۄنۍ ییٚمہِ ساتن أمۍ بچن خطبہ نکاح بوٗز، یہِ سادگی وٕچھ، أمۍ کٔژ ؤری تھایہِ أمِس؟ 2.5 ٹُو 3 ؤری۔ یہِ چھُ ترٛیٚیہِ رٮ۪تہِ بعد یہِ رۄخصتی کران۔ کٔژِ رٮ۪تہِ بعد؟ ترٛیٚیہِ رٮ۪تہِ بعد۔ کۭتیاہ فضوٗلیاتو نِش بچو یہِ وحدہ لا شریک۔ سِمپلی سان کوٚر أمۍ تہِ پنُن نکاح۔ اللہ تعالیٰ چھُ وٕنکیٚنس زندگی دِوان تہٕ بیٚیہِ چھُ سکوٗن سان یہِ زندگی گُزاران۔ یِم ٹاس تہٕ بنگول چھِ چلان 5 مِنٹن۔ چھِنہ چلان؟ ٹاس تہٕ بنگول چلان 5 مِنٹن۔ یِمن ترٛاوٕنۍ آسان، ییٚمہِ ساتہٕ تِم سٲنۍ آواز آسان بوزان سوشل میٖڈیاہس پٮ۪ٹھ، یِم آسان واریاہ دعایہِ خٲر کران، آسان نا؟ یِم آسان واریاہ دعا کران۔ مگر کہتا ہوں وہی بات، سمجھتا ہوں جسے حق۔ بنگول ترٛاونس منٛز چھِنہٕ کامیٲبی کینٛہہ، رسمن تہٕ رِواجن منٛز چھِنہٕ کامیٲبی کینٛہہ۔ خدا را، پنٕنۍ نکاح بنٲیِو آسان، اللہ جل وعلا کرِ أمِس کامیاب۔ محترم اشفاق صٲب، ژےٚ دی اللہ تعالیٰ پاک دامنی، مگر شرط چھُ تیٚلہِ، ییٚلہِ ژےٚ یتھ نکاحس منٛز آسی خیال کہِ مےٚ گوٚژھ ییٚمہِ نکاح پتن پاکٕے بناوُن، حضرت اللہ رۄب کری ژےٚ ضروٗر مدد انشاءاللہ۔ نمبر 3، اللہ تعالیٰ دی ژےٚ ییٚمہِ رشتہٕ سۭتۍ سکوٗن، اطمینان و قرار، اللہ تعالیٰ کٔرِنَے سورُے عطا۔ یہِ اطمینان، یہِ سکوٗن اوس عطا کوٚرمُت رۄبن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمن ٲس گرٕ واجِنۍ سٲنۍ موج، ییٚمِس ناو اوس حضرت عائشہ صدیقہ رضی اللہ عنہا۔ تۄہہِ چھا بوٗزمُت کُنہِ ساتن کہِ رسول اللہ صلی اللہ علیہ وسلمو چھُ حجرے مبارکس پانے ڈوٗمُت؟ بوزان چھِنا؟ انور صٲبن چھُ پننٮ۪ن شعرن منٛز ووٚنمُت۔ ہاں؟ تۄہہِ چھا بوٗزمُت کہِ رسول اللہ صلی اللہ علیہ وسلم اوس نالانِ مبارک پانے شیہران؟ تۄہہِ چھا بوٗزمُت کہِ رسول اللہ صلی اللہ علیہ وسلم اوس حضرت عائشہ بعض اوقاتن منٛز یہِ ژوٚٹ بناونہٕ خٲطرٕ اوٹ مانڈنس منٛز مدد؟ ییٚتہِ چھا خاندار سمجھان کہِ مےٚ چھِ خاندارِنۍ، ہاں، جوتے کی نوک، یپٲرۍ بہٕ وٮ۪ژھٕ تپٲرۍ کڑس بہٕ لتھ، یہِ چھِ مےٚ غلام؟ نہ، ابداً۔ عبادت چھِ أکِس شخصس، اگر سُہ پننہِ خاندارنہِ سادِ، ییٚلہِ تٔمِس کانٛہہ تکلیف آسہِ، ییٚلہِ تٔمِس کانٛہہ عذر آسہِ، یہِ چھِ عبادت۔ اور اکھ أکِس سادنہٕ سۭتۍ چھُ اللہ تعالیٰ محبت بڑاوان، نفرت دوٗر کران۔ وۄنۍ ییٚلہِ خاندارِنۍ آسہِ بٮ۪مار، شلفہٕ پٮ۪ٹھ بانہٕ تہِ والٕنۍ پانے، چھلٕنۍ تہِ پانے، شیہرُن تہِ پانے، رنُن تہِ پانے، ڈوُن تہِ پانے، مگر یُس أمۍ سُنٛد صاحب چھُ، سُہ چھُنہٕ یہِ فون ترٛاوان اَتھٕ منٛز یَلہٕ، یہِ چھُ فونس سۭتۍ لٔگِتھ آسان۔ اور واریاہن رشتن اگر وٕنکیٚنس اختلاف چھُ چلان، واریاہن رشتن اگر وٕنکیٚنس طلاق چھُ چلان، سبب کیٛاہ چھُ؟ سبب کیٛاہ؟ سبب چھُ موبایل۔ سبب چھُ موبایل۔ نتہٕ چھُ یہِ وسیٖلہٕ۔ یہِ چھُ اصل، یہِ چھِ نعمت، اگر انسان صحیح استعمال کرِ۔ اگر غلط استعمال کرِ، تیٚلہِ ما چھِ یہِ نعمت، یہِ چھِ نقمت تیٚلہِ۔ یہِ چھُ وبال۔ خاندارِنۍ چھِ خاندار سُنٛد موبایل پھِران، ہا؟ دَپان، اوترٕ اوس پِتٕر بیٚنہِ خاندر، تام وٕچھو تِم فوٹوگراف۔ بیٚیہِ وٲتۍ أسۍ توٚتُے۔ یِمن چیٖزن منٛز چھُ نۄقصانٕے نۄقصان۔ یہِ چھُ وٕچھان خاندرٕکۍ فوٹو، فوٹو، فوٹو۔ خاندارس کیٛاہ پاے ٲس؟ لاک کۭتِس کالس تھٲیِو؟ یس، یہِ پِن کوڈ وغیرہ۔ ییٚلہِ رۄبس کانٛہہ عیاں تہٕ ظٲہِر کرُن آسہِ، تتہِ چھُ کوڈ گژھان پانے یَلہٕ۔ ہا کِنہٕ نہٕ؟ یہِ خاندارِنۍ چھِ أمۍ سٕنٛدۍ یِم فوٹوگراف وٕچھان۔ یہِ چھِ خاندرٕکۍ فوٹو وٕچھان، ہا؟ أمِس بٔچی ہُنٛد وَنُن چھُ، یان مےٚ کِلِک کوٚر، اَتہِ چھُ سُہ ویٖڈیو نیران، یُس ویٖڈیو نہٕ بہٕ ظٲہِر تہِ ہٮ۪کہٕ کٔرِتھ۔ یہِ چھِ گرٕ واجِنۍ وَنان، گرٕ واجِنۍ۔ سُہ ویٖڈیو چھُ أمِس بٲژٕ سُنٛد، أمِس چھُ یہِ خاندار سُنٛد ویٖڈیو، بیٚیہِ چھِ اولاد تہِ اللہ تعالیٰ ہن عطا کٔرمٕتۍ۔ وۄنۍ اگر رِشتہٕ ژھیوٚن، کَمہِ سۭتۍ ژھیوٚن یہِ؟ یہِ زَن فون۔ یہِ چھُ غلطی ہُنٛد شِکار گوٚمُت۔ لڑکہٕ چھُ معٲفی منٛگان، مےٚ حظ گٔے غلطی، مےٚ حظ گوٚو یہِ، مےٚ حظ گوٚو یہِ۔ مگر لڑکی یُس محبت أمِس بٲژس سۭتۍ قٲیِم اوس، تتھ ترٛوو اختلاف ذاتِ ذوالجلال حضرت اللہ۔ اگر وُنہِ یہِ پننِس بٲژس نِش بیٚہہِ تہِ، أمِس آسہِ نہٕ سُہ قلبی سکوٗن، سُہ آسہِ نہٕ میسر۔ سکوٗن فرمو وحدہ لا شریٖکن، فرمووُکھ سکوٗن چھُ بس دیٖنِ اسلام۔ اللہ تعالیٰ کٔرِنۍ یِمن دۄن بٲژن تہِ دیٖنٕے عطا، اسلامسٕے پٮ۪ٹھ دِنکھ عمل کرنُک توفیٖق۔ چوٗنٛکہِ ییٚلہِ نکاح کرو أسۍ، نکاح کرنس منٛز چھِ اصوٗل، قواعد و ضوابط، یِمن ہُنٛد گژھِ تھاوُن خیال۔ ٹھیٖک چھا؟ اصوٗل، قواعد و ضوابط چھِ یتھ نکاحس۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، لا نکاح الا بولی، ولی سٕنٛدِ ورٲے چھُنہٕ نکاح گژھان۔ وشاہدی عدل، بیٚیہِ چھُنہٕ دۄیو عٲدِل گواہو ورٲے نکاح گژھان کینٛہہ۔ الحمدللہ، مےٚ چھُنہٕ پتہ تۄہہِ کر چھُ رۄخصتی ہُنٛد پروگرام۔ پگاہ چھا؟ یِم کتہِ چھِ روزان اَسہِ اشفاق صٲب؟ زکورہ۔ اشفاق صٲبس چھُ پگاہ رۄخصتی ہُنٛد پروگرام، مگر کالے ووت یہِ یتھ نکاح مجلس منٛز پانے۔ یہِ چھا اصل کِنہٕ یہِ چھُ غلط؟ ہاں؟ یہِ چھُ صحیح۔ یہِ چھُ صحیح۔ نتہٕ چھُ لڑکہٕ سوزان پننِس کٔمِس؟ کٔمِس چھُ سوزان؟ ؤکیٖلس۔ نہ، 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 ؤکیٖلس۔ پتہٕ چاہے سُہ مام آسہِ یا پیٚتر آسہِ، یہِ چھُ ؤکیٖلس سوزان۔ تہٕ بہٕ چھُس نہٕ یِمن ہٕنٛز کتھ کران کینٛہہ، یِم چھِ سٲری معتبر الحمدللہ۔ یِم زن أسۍ وکلا تہٕ گواہ وٕچھان چھِ نا یِمن نکاحن منٛز، اکثر ؤکیٖل چھِ مےٚ باسان کہِ تِم لگن نہٕ کینٛہہ۔ اکثر گواہ تہِ چھِ مےٚ باسان تِم لگن نہٕ کینٛہہ۔ بہتر گوٚو نا ییٚمِس لڑکس نکاح آسہِ، یہِ بوزِ پانے خطبہ نکاح، میٲنۍ زندگی کٕمو چیٖزو سۭتۍ گژھِ کامیاب۔ نتہٕ گژھِ وکیٖل آسُن تیُتھ حساس، یُس وکیٖل بڑٕ ہوشیار آسہِ، یہِ سُہ أمِس مولوی صٲبس نِش حق تہٕ پوٚز بوزِ، امہِ پتن چھِ أمِس اَمی خطبٕچ وکالت کرٕنۍ کٔمِس بٕتھِ کنہِ؟ لڑکس بٕتھِ کنہِ۔ وکیٖلن ہٕنٛز چھِ یِہے وٕچھنہٕ آمُت، ییٚلہِ وکیٖل چھُنہ خطبہٕ بوٗزِتھ گژھان، یہِ چھُنہٕ گۄڈٕ اور گژھان کینٛہہ لڑکس نِش، یہِ چھُ گۄڈٕ گرٕ گژھان۔ ؤنۍ تو کیٛازِ، سُہ کیٛازِ چھُ گرٕ گژھان؟ ہاں؟ ہے، تُہۍ ہے چھِو خاموشی۔ یہِ گژھِ ہا ڈائریکٹ توٗرۍ، مگر یہِ چھُ دَپان، مےٚ گوٚژھ نہٕ یِمن لِفافن گژھُن نۄقصان۔ یہِ چھُ یِم لِفاف تُلان تہٕ ترٛاوان گۄڈٕ کَتہِ؟ یہِ چھُ گرِ ترٛاوان۔ وۄنۍ یُتھُے مام آسہِ، پیٚتٕر آسہِ، بوے آسہِ، مول آسہِ، یِم چھِ قریٖبی رِشتہٕ دار۔ وۄنۍ ییٚلہِ أسۍ ؤکیٖل تھاوان دوس، دوس چھُ دَپان، "ہتا یار، وۄنۍ ووٚنُکھ مےٚ ژٕ روزٕ ؤکیٖل تہٕ گواہ تہٕ وۄنۍ روٗدُس بہٕ۔ وۄنۍ توتہِ یِم لِفافے وغیرہ بچاو، گۄڈٕ گژھٕ بہٕ گرے، پتہٕ گژھٕ بہٕ تور۔" نکاحس منٛز چھُ گواہ لگان سُہ یُس عادل گواہ، عادل گواہ گژھِ آسُن۔ عادل ناوُک نہٕ کینٛہہ، عادل کامہِ ہُنٛد گواہ گژھِ آسُن۔ نتہٕ تھاوان سٲری پننٮ۪ن بچن ناو عادل تہٕ تِمن چھُ پگاہ گواہ روزُن، ہا؟ عادل معنی گوٚو یُس انصاف کرن وول آسہِ۔ اور انصاف معنی گوٚو نہٕ کہِ یہِ گژھِ ییٚمِس سۭتۍ ظُلم کرُن کینٛہہ، سُہ تہِ چھُ انصاف، بلکہِ أمِس چھُ عدل کرُن اللہ تعالیٰ سٕنٛدٮ۪ن احکامن۔ یہِ گواہ اگر بے نمٲزی اوس تہٕ یہِ لگہِ ہا گواہ؟ ہاں؟ یِم زن ژیٖرۍ چھِنہ نکاح گژھان 1 بجہِ، 2 بجہِ، 3 بجہِ رٲژ، چھِنہ آسان أڑۍ پکان انڈیکیٹر زٲلِتھ۔ تتہِ ییٚمہِ ساتن تِمن ونان گواہ کُس چھُ، پتہٕ ون ژٕ گواہس کُنہِ ساتن۔ سوال گژھِ یِمن گواہن پرژھُن۔ ییٚلہِ علماء گژھن نا ہُشار، یِمن گواہن آسن رٹان یِم شےٚ نفر، یِمے گواہ بنے تہٕ بنے کیٛازِ؟ تہٕ بنے کتھ؟ ییٚلہِ بہٕ گواہس ونہٕ، "ژٕ چھُکھ حض گواہ؟" "اہن حض، بہٕ حض چھُس گواہ۔" "ژٕ اوسکھ حض تٔتی ییٚمہِ ساتن یِم پرُژھ؟" دپان، "بہٕ نہ حض اوسُس نہٕ تتٮ۪تھ کِہیٖنۍ۔" تہٕ گواہ کتھ چھُ یہِ تیٚلہِ؟ ہاں؟ اور أڑۍ وٕچھِو تُہۍ، أڑۍ چھِ کلاکار زیادَے پہن۔ تِم چھِ ونان پننہِ جایہِ، یُتھُے مولوی صٲب چھُ یہِ کاکُد لیکھان، وُنہِ چھُ ایجاب و قبول کرنَے۔ نکاح کَمہِ سۭتۍ چھُ گژھان؟ ایجاب و قبول سۭتۍ۔ وُنہِ چھُ ایجاب و قبول کرنَے، وُنہِ چھُ مولوی صٲب خطبے پران۔ مولوی صٲب ترٛاوان نظر، یِمو آسان کاکدس دستخط۔ سوال چھُ میون یِمن گۄڈے دستخط کرن والٮ۪ن، اگر تۄہہِ دستخط کٔرِتھ دِتوٕ، تۄہہِ کتھ دِتوٕ کٔرِتھ؟ یہِ نکاح گوٚو، مگر وُنہِ چھُ نکاح آسان گژھنَے۔ اَسہِ چھُ واریاہن جاین کوتاہی، اَسہِ چھُ واریاہن جاین کوتاہی۔ ییٚلہِ وۄنۍ علماء یِمن گواہن لاگن نا سوال پرژھٕنۍ، بہٕ چھُس بعض اوقاتن منٛز ونان کہِ اکھ چھُ یِمن شٮ۪ن نفرن دستخط کرُن، بیٚیہِ چھُ آسان پتہٕ حاضریٖنِ مجلسن تہِ کاکدس کرُن دستخط۔ ییٚلہِ بہٕ کُنہِ ساتہٕ کُنہِ بجہِ مجلس منٛز کرٕ نا اعلان کہِ دستخط کرِ سُے ییٚمِس بہٕ آلو کرٕ، مگر شرط چھُس گۄڈٕ دِیِن سُہ میٲنِس أکِس أکِس سوالس جواب۔ تمام چھُ پتھ ژلان۔ پتہٕ چھِ تِم دپان، أسۍ کیازِ ژایہِ یہِ خطبے نکاحس؟ تِکیازِ أسۍ چھِنہٕ امہِ خطبے نکاح خٲطرٕ پریپیئر آسان۔ یِم گواہ گژھن مضبوٗط آسُن، شرعی طور گژھن یِم مضبوٗط آسُن۔ تۄہہِ ہمسایہِ مسجد منٛز، تۄہہِ چھُ ہمسایہِ مسجد، چھا ہمسایہِ تۄہہِ مسجد کانٛہہ؟ واریاہ مسجد چھِنہ؟ وۄنۍ اگر بہٕ اکھ مسجد وَنہٕ تہٕ تیٚلہِ گژھِ یہِ سیوٚدُے توٗرۍ نا؟ لہذا بہٕ تھاوٕ یہِ مبہم۔ تۄہہِ ہمسایہِ مسجد چھِ اکھ، یتھ مسجد منٛز مےٚ نکاح پوٚر۔ ییٚلہِ مےٚ تَتہِ کِس تٔمِس ؤکیٖلَس ووٚن نا، "ژٕ چھُکھ حظ ؤکیٖل؟" دوٚپُن، "اَہَن حظ۔" أمۍ ٲس بِچارَن اَمہِ مسجد منٛزٕے نا ٹوٗپۍ تُجمٕژ۔ چھُنہ مسجد منٛز تِم ٹوپہِ آسان؟ اَصٕل گٔیاو کہِ پَنٕنۍ ٹوٗپۍ گژھِ آسٕنۍ پانَے چَندَس، سُہ گژھِ تھاوٕنۍ کَلَس۔ سُہ گوٚو اَصٕل۔ وۄنۍ دٔپِو تُہۍ، سوشل میٖڈیا چھُ چلان، یُتھُے پگاہ ارشاد صٲبُن یہِ خطبہ نکاح سوشل میٖڈیاہَس یی، اَتہِ آسہِ نہٕ کَلَس پٮ۪ٹھ ٹوٗپۍ۔ یُس نہٕ نٮ۪ماز آسہِ پَران کِہیٖنۍ، گۄڈٕنِچ کمنٹ کَرِ سُہ یِہوٚے کہِ مولوی صٲبَس چھُنہٕ ٹوٗپۍ کینٛہہ۔ یہِ کَرٕ بہٕ یَتھ سوشل میٖڈیاہَس پٮ۪ٹھ کلیئر۔ مےٚ چھُ آز انتہٲیی BP لو اور مےٚ چھُ ٹوٗپۍ لاگنہٕ سۭتۍ انتہٲیی زیادٕ نا سُہ کَلَس نا سُہ بے سکوٗنی گژھان، ییٚمہِ کہِ وجہ سۭتۍ مےٚ ٹوٗپۍ چھِ تھوٚد تُجمٕژ۔ لہذا ییٚمہِ ساتَن یہِ شخص چھُ مسجد منٛز مسجد ہٕنٛز ٹوٗپۍ تُلان، یہِ چھُ تھاوان کَتھ پٮ۪ٹھ؟ کَلَس پٮ۪ٹھ۔ مگر ٹوٗپۍ واتہِ کَلَس تِژٕے، یوٗتاہ ٹوپہِ سایز آسہِ۔ اگر کَلَس سایز اوس بوٚڑ تہٕ ٹوٗپۍ کَرِ کیٛاہ؟ تی حظ؟ أمِس بِچارَس آیہِ ٹوٗپۍ سُہ، یَتھ سایز لۄکٹُے اوس، کَلہٕ اوسُس۔ یہِ اوس دراصل یہِ ؤکیٖل کران سُہ کٹٲے نا چھُپاونٕچ کوٗشِش۔ أمِس اوس باسان کہِ مولوی صٲبَس گٔژھ نہٕ میانہِ اَتھ کٹایہِ پٮ۪ٹھ پیٚنۍ نظر، یۄس کٹٲے أمۍ کٔرمٕژ ٲس۔ یہِ چھِ سۄے کٹٲے، یَتھ کٹایہِ منع چھُ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ سایڈس کاسو، پٮ۪ٹھ کَنۍ تھاوو تِم بٔڑۍ بٔڑۍ نا، تِم واریاہ مَس تھاوو، تِمن چھُنہٕ پھیٚکٮ۪ن تہِ روٗد پٮ۪وان کینٛہہ۔ ہا کِنہٕ نہ؟ یہِ چھُ ؤکیٖل۔ نکاح چھُ عبادت، یہِ ما چھُ عادت؟ دوٚیِم کالٹی، مردٕ سُنٛد ستر چھُ نافہِ پٮ۪ٹھ کوٚت تام؟ کۄٹھٮ۪ن تام۔ اگر نمازِ منٛز کوٚٹھۍ یَلَے ٲسۍ، نماز آیا کِنہٕ نماز یی نہٕ کِہیٖنۍ؟ ہاں، نماز ما یی؟ أمِس چھُ اَتھ مجلِس منٛز دۄنوَے کوٚٹھۍ ٲسۍ اَمہِ پینٹہٕ منٛز درٛامٕتۍ چکرس۔ ٹھیٖک چھا؟ نمبر 3، یۄس مےٚ أمِس منٛز کوتٲہی وٕچھ، أمۍ سٕنٛدۍ وُٹھ تہٕ أمۍ سٕنٛدۍ دنٛد، یِم باسے مےٚ تِتھۍ کہِ یہِ چھُ انتہٲیی بُرٕ نشس منٛز مبتلا۔ غٲب کُس چھُ زانان؟ غٲب زانان اللہ تعالیٰ۔ أمِس ووٚن مےٚ، أمِس یپٲرۍ ٲس برادر، ژٕ لگکھ نہٕ ؤکیٖل۔ أمِس ووٚن مےٚ سیوٚدُے، ژٕ لگکھ نہٕ ؤکیٖل۔ وۄنۍ ییٚلہِ مےٚ ؤکیٖلس ووٚن، ژٕ لگکھ نہٕ ؤکیٖل، یِم گواہ چھِ، تِم یِن نا برونٛٹھ کُن؟ یس، گواہ چھِ بالکل پتھٕے ژلان۔ مےٚ دوٚپمَکھ، ہے، تَلَس گواہ ؤنِو تُہۍ، گواہ کُس چھُ؟ کٕہٕنۍ چھُنہٕ وَنان، أسۍ چھِ گواہ۔ وَنٲنی چھُنہٕ کانٛہہ۔ پَتہٕ یُتھُے وۄنۍ دٔچھِنۍ کھووُر گوٚو، تو تو میں میں، یِم چھِ پانہٕ ؤنۍ کَران کَتھ، ہے، ژٕ آوُکھ نا گواہ بٔنِتھ شاید، تہٕ لوٚگ نا بِچار۔ یُتھُے برونٛٹھ کُن آو، سُہ اوس ییٚمہِ سٕنٛدِ کھۄتہٕ بدتر۔ مےٚ چھُنہٕ افسوٗس یِمن پٮ۪ٹھ کینٛہہ کہِ یِم کیٛازِ چھِ ؤکیٖل تہٕ گواہ۔ اگر یِمن اللہ تعالیٰ ہدایت دی، یِم تہِ لگن، تِکیٛازِ مُسلمان چھِ أسۍ سٲری۔ افسوٗس چھُ مےٚ تِمن پٮ۪ٹھ، یِمو یِم اَمہِ نکاح خٲطرٕ انتخاب کٔرۍ۔ سمجھمُت کیٛاہ چھُ تِمو یہِ خطبہ نکاح، یہِ مجلس؟ یِہوٚے چھُ سُہ مجلس، یہِ مجلس ہٕنٛدِ ذٔریعہٕ یہِ رشتہٕ مضبوٗط تہٕ مستحکم گژھِ۔ اگر یتھ مجلس منٛز کوتٲہی روٗز، یہِ چھُ بچن منٛز کوتٲہی روزان۔ اللہ تعالیٰ ہس کرٕ بہٕ دعا۔ فی الحال ونہٕ بہٕ، یتھ مجلس منٛز لڑکہٕ چھُ موجود، ظٲہرس پٮ۪ٹھ چھُ حُکم، یہِ چھُ نوازمُت اللہ تعالیٰ ہن، أمِس چھُ گواہ تہِ معتبر۔ اسہِ چھُ محترم أمِس بچی ہُنٛد مولٕے، حق چھُ أمسٕے۔ بیٚیہِ چھِ أمۍ پننہِ طرفہٕ تہِ، أمِس بچی ہٕنٛدِ طرفہٕ زٕ گواہ چھِ دِتمٕتۍ، تِم تہِ چھِ معتبر۔ اللہ تعالیٰ کرِ انشاءاللہ یِمن کامیاب و کامران، تۄہہِ تہِ کرِ کامیٲبی عطا رب ذوالجلال۔ اللہ تعالیٰ تھٲوِن تۄہہِ سارنٕے صحت و عافیتس منٛز۔ بہٕ کرٕ حظ یہِ وننٕچ کوٗشش تۄہہِ سارنٕے کہِ یُس یہِ محترم محمد سلطان صٲب تھاوان خصوٗصی خیال، محمد سلطان صٲب، یۄس یہِ تُہٕنٛز بٔچی چھِ نا، أمِس چھِ خاندار سٕنٛدۍ حقوٗق اور لڑکہٕ تہِ چھُ ییٚتی، تۄہہِ تہِ چھِ گرٕ واجیٚنۍ ہٕنٛدۍ حقوٗق۔ وۄنۍ اگر بہٕ حقوٗق لاگہٕ نا پرٕنۍ، تیٚلہِ چھُ کھۄفتن پرُن ییٚتی۔ تۄہہِ ونہٕ بہٕ کہِ تُہۍ دۄنوَے بٲژ، پوٚرمُت آسِوٕ تۄہہِ دۄنوَیو، کم سے کم پٔرۍزیو تُہۍ نِکاحس متعلق اکھ کِتاب۔ نتہٕ اگرے تۄہہِ تہِ تھوٚوُ دیٖن مولوی نی نکھس تہٕ پھیٚکِس پٮ۪ٹھ، تیٚلہِ چھِنہٕ أسۍ کامیاب گژھن وٲلۍ۔ اور آز چھا مولوی زیادٕ کِنہٕ مُقتدی؟ ہاں، کیٛاہ حظ چھُ زیادٕ؟ آز چھِ مولوی زیادٕ۔ تُہۍ أژِو مسجد منٛز، تَتہِ آسَن مُقتدی ترٛےٚ، اِمام آسَن پانٛژھ۔ اِمام آسَن پانٛژھ، تِکیٛازِ جس نے بھی اپنی داڑھی کو تھوڑا سا بڑا کر دیا، ہاں، ییٚمۍ تہِ دٲڑ ترٛٲو نا یَلہٕ، بیٚیہِ تھٲوٕن کَلَس پٮ۪ٹھ ٹوٗپۍ تہٕ بَنیو کیٛاہ یہِ؟ تٔمِس چھُ کلیٖنر تہِ وَنان، "مولوی صٲب، دِ حظ کِراے۔" تٔمِس بِچارَس چھِنہٕ آسان، أمۍ چھُ سُنت آسان پولمُت، یہِ چھُ واریاہ اَصٕل، یہِ چھُ محبوٗب سُنت رسول اللہ صلی اللہ علیہ وسلم، أمۍ چھُ سُنت پولمُت آسان، مگر ییٚتہِ چھُ مولوی صٲب وَنان تٔمِس، ییٚمِس دیٖنَس مُتعلق خبر گیٖری، ییٚمِس قرآن آسہِ تَگان پَرُن، ییٚمِس علمِ شرعی۔ وۄنۍ چھِ تمام ییٚتہِ واریاہ چھِ یِمو زَن سُنت چھُ پولمُت، پرٛٮ۪تھ اکھ ہیٚکہِ نہٕ مولوی ٲسِتھ کینٛہہ۔ اور أڑۍ مولوی یِم پننِس پانَس چھِنہ وَنان، تِم چھِ 9 بجہِ وۄتھان۔ کٔژِ بجہِ؟ 9 بجہِ۔ اگر انٹرنیٹ پیک اوس موبایلَس، سُہ تہِ 2G speed, تہٕ چلہِ چھُ سُہ مولوی۔ اگر نہٕ پیک اوس کِہیٖنۍ، تَتھ دۄہَس چھُ سُہ آسان تھوڑا ریسٹَسٕے، سُہ چھُنہٕ کومٮ۪نٛٹ وومٮ۪نٛٹ کران کینٛہہ۔ لہذا یِمو چیٖزو نِش بچنہٕ خٲطرٕ چھُ ضروٗرت یِمن دۄن بچن، یِم پرن نِکاحس مُتعلق اکھ کِتاب، اسلامی نکاح چھِ کِتاب أتھۍ ناوس پٮ۪ٹھ۔ یُس زَن کِتاب چھِ لیٚچھمٕژ سٲنۍ اُستادِ محترم پروفیسر غلام محمد بٹ صٲب المدنی حفظہ اللہ، یِم زَن سابق صدر جمعیت اہل حدیث جموں و کشمیرس، تِمو چھِ کِتاب لیٚچھمٕژ، بہتریٖن کِتاب۔ تۄہہِ تَرِ فِکرِ رِشتہٕ دٲری کیٛاہ گٔے، اَکھ أکۍ سٕنٛدۍ حقوٗق کیٛاہ گٔے۔ اللہ تعالیٰ دِیِو تۄہہِ اِنشاء اللہ کامیٲبی تہٕ کامرٲنی۔ بہٕ کَرٕ گُزٲرِش حظ ییٚمِس پنٛنِس محترم محمد سلطان صٲبَس۔ تۄہہِ پرٛژھوٕ بٔچی، بٔچی ؤنۍزیو، اَکھ گژھِ سُہ توحیٖد پرست آسُن۔ توحیٖد معنی گوٚو اللہ تعالیٰ چھُ کُن زان، یہِ کرن واجِنۍ ذات، سُہ چھُ بس وحدہ لا شریٖک۔ اولاد دِنہٕ وول تہِ چھُ وحدہ لا شریٖک۔ اگر نہٕ کٲنٛسہِ 2 ؤری بعد اولاد میلان چھُ کِہیٖنۍ، 3 ؤری بعد اولاد چھُ میلان کِہیٖنۍ، یہِ چھُ رۄب سُنٛد یہِ دربار أتی ترٛٲیِتھ مخلوٗقن ہٕنٛدٮ۪ن دربارن پٮ۪ٹھ گٔژھِتھ اولاد منٛگان تہٕ ملنے والا نہیں ہے۔ اگر اولاد دی کانٛہہ، سُہ چھُ بس وحدہ لا شریٖک۔ نمبر 1، یہِ گژھِ آسُن نٮ۪مازِ پانٛژھ وقت پران۔ پران چھا؟ یہِ گژھِ آسُن رمضان چہِ روزٕ تھاوان۔ یہِ گژھِ پننِس عزتس رٲچھ کرٕنۍ۔ نمبر 4، یہِ گژھِ وُنہِ ییٚتہِ یور جٲیز کامٮ۪ن منٛز پننِس بٲژس کرٕنۍ فرما بردٲری۔ اللہ تعالیٰ دِیِنس توفیٖق۔ محترم اشفاق صٲب، تۄہہِ چھُ گۄڈٕنیُک حق کہِ تُہۍ کٔرِو وٕنکیٚنَس مہر ادا، یُس تۄہہِ وٕنکیٚنَس الحمدللہ ادا کوٚروٕ۔ دوٚیِم حق چھُ تۄہہِ، تُہۍ گٔژھِو سانہِ ہمشیرس سۭتۍ وۄنۍ بودٕ باشہِ سان، پیارٕ سان، محبت سان، مایہِ سان کتھ کرٕنۍ۔ غضب چھُنہٕ کرُن، شرارت چھِنہٕ کرٕنۍ، لڑٲے چھِنہٕ کرٕنۍ، معموٗلی معموٗلی کتھن پٮ۪ٹھ چھُنہٕ حظ فساد بناوُن کینٛہہ۔ ییٚتہِ چھِ تِم تہِ خاندار، یِمن خاندارن تقریباً تقریباً 6-6، 7-7 ؤری، کوٗت؟ 6-6، 7-7 ؤری گٔے پننِس بٲژس نِش گژھنسٕے۔ تِم چھِنہٕ خاندارن نِش بالکل نہٕ تِہُنٛد گژھان، نہٕ گرٕ اژان، نہٕ کانٛہہ چیٖزٕے۔ یۄس یہِ کوٗر تہٕ یہِ ہمشیر چھِنہ آسان، اگر أمِس پنٕنۍ دٲدۍ ونٕنۍ آسن، یہِ کٔمِس ونہِ ہا؟ یہِ ونہِ ہا بٲژس پننِس، ییٚلہِ نہٕ بٲژٕے اوس۔ بٲژٕے چھُنہٕ۔ سُہ چھُ غٲب۔ نژان نیٚبرِمٮ۪ن مُلکن منٛز، باقین سٹیٹن منٛز آسان نژان، یہِ بٲژ سُنٛد حق چھُ، سُہ چھُنہٕ ادا گژھان کینٛہہ۔ یِمن حقوٗقن ہٕنٛز چھِ پاسدٲری اَسہِ ضروٗری۔ تیٚلہِ دی اللہ تعالیٰ اِنشاء اللہ کامیٲبی تہٕ کامرٲنی۔ رۄب کٔرِن تۄہہِ سارنٕے کامیاب و کامران، یَتھ مجمس تہِ تھٲیِن سلامت رۄبِ ذوالجلال۔ أسۍ کَرو ایٖجاب و قبوٗل حظ، تَمہِ پَتہٕ گژھِ مجلس اختتام اِنشاء اللہ۔ چوٗنٛکہِ مےٚ چھُ وٕنکیٚنَس حظ پروگرام اَتہِ بیمنہ، تہٕ لہذا بہٕ چھُس اَمہِ خٲطرٕ معذرت خواہ۔ أسۍ چھِ وٕنکیٚنَس مسجدِ ابو بکر تہٕ مسجدُ ابی بکر رضی اللہ عنہ، جامع اہل حدیث خانیارَس منٛز۔ صحیح چھا یہِ؟ اَسہِ لٲج 4 بجے 45 مِنٹ پٮ۪ٹھ لٲج اَسہِ خۄطبہٕ نِکہٕچ کاروٲیی۔ أسۍ چھِ اشفاق شفیع خان صٲبُن نِکاح کران پننہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ اقرا سلطان۔ اقرا سلطانَس چھُ ولی محمد سلطان قادری صٲب۔ تۄہہِ چھُ زٕ گواہ بٔچی ہِنٛدِ طرفہٕ، اَکھ چھُ عادل سلطان، یُس أمِس بوے چھُ، تہٕ بیٛاکھ چھُ محمد یعقوب بٹ صٲب۔ صحیح چھا؟ محترم محمد سلطان صٲب، چانہِ بٔچی ہُنٛد نِکاح چھُ گژھان اشفاق شفیع خان ولد محمد شفیع خان، یِم زَن زکورہ سرینگرَس منٛز چھِ روزان، دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز۔ کیٛاہ تُہۍ چھِوا پننہِ بٔچی ہُنٛد نفس محترم اشفاق شفیع خان صٲبَس بخشان بعوض مہر 6,06,000 بصورتِ زیورات؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ تُہۍ چھِو حظ بخشان؟ محترم محمد سلطان صٲب، چانہِ بٔچی ہُنٛد نِکاح چھُ گژھان اشفاق شفیع صٲبَس سۭتۍ۔ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز۔ تٕہٕنٛز بٔچی تہِ چھا پننہِ اجازت پنُن نفس محترم اشفاق شفیع خان صٲبَس بخشان بعوض مہر 6,06,000 بصورتِ زیورات؟ بخشان چھا؟ بخشان چھا؟ بخشان چھا؟ کَتہِ چھُ بیٛاکھ گواہ؟ بخشان چھا؟ الحمدللہ رب العالمین۔ بہٕ کرٕ گُزٲرِش محترم اشفاق صٲبَس، أمِس چھِنہٕ کٲنٛسہِ وکیٖل سٕنٛز ضروٗرت کینٛہہ، تۄہہِ چھُ دۄن گواہن ہٕنٛز ضروٗرت۔ اکھ چھُ محمد یعقوب بٹ صٲب، کُس چھُ؟ بیٚیہِ چھُ محمد امیٖن خان صٲب۔ محترم اشفاق صٲب، چون نِکاح چھُ گژھان سانہِ بیٚنہِ سۭتۍ، ییٚمِس ناو چھُ اقرا سلطان قادری، دخترِ بالغہ محمد سلطان قادری، یِم زَن کولی پورہ خانیارَس منٛز چھِ روزان۔ دۄن گواہن ہٕنٛدِ موجوٗدگی منٛز کیٛاہ تُہۍ تہِ چھِوا سانہِ بیٚنہِ ہُنٛد نفس پننِس زوجیتس اندر قبوٗل کران بعوض مہر 6,06,000 بصورتِ زیورات؟ تُہۍ چھِو حظ قبوٗل کران؟ قبوٗل چھِو حظ کران؟ قبوٗل چھِو حظ کران؟ الحمدللہ رب العالمین۔ دۄنوٕنی بٲژن کرو أسۍ سُے دُعا یُس یِمن دُعا چھُ کوٚرمُت رسول اللہ۔ اللہ تعالیٰ کٔرِن دۄنوٕنی بٲژن برکت، اشفاق صٲبس تہِ برکت، دۄنوٕنی بٲژن کٔرِن خٲرس پٮ۪ٹھ جمع، اسہِ تہِ تۄہہِ تہِ کٔرِن خٲرس پٮ۪ٹھ جمع، یتھ مجمس تہِ کٔرِن خٲرس پٮ۪ٹھ جمع۔ رۄبا، یِمو نِکاح کوٚرمُت چھُے، رۄبا، تِہُنٛد نِکاح بنا کامیاب، تِہنٛدٮ۪ن تِمن نِکاحن کر سکوٗن عطا، اطمینان عطا، قرار تہٕ چین عطا۔ رۄبا، یِمن وٕنکیٚنس یہِ عقد گوٚو، یہِ عقدِ شرعی گوٚو، رۄبا، یِم کٔرزٮ۪کھ اکھ أکِس سۭتۍ آباد اور نِکاح پتہٕ کٔرزِ یِہنٛدِس نِکاحس برکت۔ پروردگارا، یہِ سورُے مجمہٕ یُس وٕنکیٚنس یتھ چٲنِس دربارس منٛز چھُ، رۄبا، یُس یِمن نیک حاجت تہِ کرُکھ روا، اگر بیمار چھُ کانٛہہ، شفا کرُکھ عطا۔ گرن منٛز آسن واریاہ بیمار، تِمن تہِ کر شفا۔ بچن منٛز آسن بیمار، تِمن تہِ شفا۔ مستوراتن منٛز آسن بیمار، تِمن تہِ شفا۔ پروردگارا، یِم زن بُزرگ چھِ یتھ مسجد شریفس منٛز، تِہنٛز عمر تہِ کر دراز۔ اسہِ کر توحید و سنت کہِ نوٗرٕ سۭتۍ مالا مال، قرآن و سنت کہِ نوٗرٕ سۭتۍ مالا مال۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔